یِتھَے پٲٹھۍ چھُ یہِ ابو ہریرہ بیان کران مِشکات شریٖفَس منٛز چھُ لیکھِتھ، لا الہ الا اللہ۔ أمِس چھُ طٲلب، أمۍ دوٚپ، یا حضرت، ییٚلہِ حضرت غوث پاکو کوٚر دعویٰ، ھذا وجودی جدی لا وجود عبدالقادر۔ أمِس چھُنہٕ عبدالقادر وجوٗد، چھُ صرف خۄداے سُنٛد۔ کیٛازِ ساروٕے ؤلی ہسا چھُ میون کھۄر لگان۔ تہٕ یہِ گژھِ آسُن مےٚ رٔٹۍ رسوٗل سٕنٛدۍ پاے۔ تہٕ وۄنۍ وَنہٕ ہاو یہِ، یہِ ووت 350 وُہٕرۍ۔ غوث پاک اَتی پٮ۪ٹھ ٲسۍ أمۍ سُنٛد یہِ شرف۔ نہ، وُنہِ اوس حضرت غوث پاک دُنیاہَس یِنہٕ۔ امیر المومنین علی لوٚگ پتہٕ رسالت مآبس۔ تیٚلہِ بہٕ چھُس اَکہِ دۄہ علی بناوان ؤلی، پتہٕ کر بنایہِ ؤلی، کر بنایہِ۔ السلام علیکم۔ وۄنۍ لگیا بلاے، نیٖرِو گۄڈٕ کھیٚیِو بتہٕ، پتہٕ یہِ کوٚت گٔژھِو وُرِ پٮ۪ٹھ۔ واز چھُ جِگلان، ترٛاوان چھُ، بٲگراوان چھُ، یہِ نیر لگے، نیر لگے، گۄڈٕ یِیِو تورے تہٕ پتہٕ بیٚہمو۔ وَلہٕ، وَلہٕ نظر دِ، وَلہٕ تام بیٚہہ أکِس مِنٹَس، کَتھ چھِ ییٚتہِ، کَتھ چھِ ییٚتہِ۔ پَتہٕ کَرٕ کٲم، توٚتام دِوان چھِ جلال محمد۔ اَتہِ چھِ 35 ترٛامہِ رٔنِتھ۔ أسۍ سَمو۔ اَدٕ تی ؤنِو۔ ستھ ترٛامہِ ٲسۍ۔ اَدٕ چھا دِوان بدل؟ نہ حظ نہ، دوٚپمَس مُنہٕ نِش کھٮ۪وان تٔتی۔ کٕم؟ وۄنۍ چھُ لاسٹ تہِ وۄنۍ پَکناوان۔ اَدٕ حال تام کَتھ دَپان چھِ، أمِس چھِ کَتھ بوزٕنۍ، بیٚہہ پَتہٕ۔ نہ سا کَر۔ وُنہِ اوس حضرت غوث الاعظم دُنیاہَس منٛز تہٕ رسالت مآبن ووٚن علیَن، کوٚرُکھ حضرت شکوہ کوٚرُکھ حضرت نوٗرِ بتولَس نِش، أمِس نِش، فاطمہ زہراہَس نِش۔ چٲنۍ مٲلۍ دوٚپ، ژٕ بَناوَکھ ؤلی۔ سُہ کر بَناوُن؟ وَنان چھُ أمۍ کوٚر پانَے پھیوٗرُس، یِتھَے پٲٹھۍ پھیٖرۍ تِم پانَے۔ بہٕ ہٮ۪کہٕ نہٕ گۄڈٕ نبوت کِس بارَس سۭتۍ چون جذبہٕ پاک ڈٲلِتھ۔ اَکہِ اَندٕ بہٕ کَتہِ اَنہٕ سُہ طاقت، بہٕ کَرٕ اَکہِ اَندٕ بیٚیِس اَندٕ جذبہٕ پاکَس۔ یہِ چھُ وَنان، تَمہِ ساتہٕ پھیٖرۍ تِم یِتھَے پٲٹھۍ پانَے۔ وٕچھِو علی سُنٛد شان کیٛاہ اوس، ؤلی کِتھ پٲٹھۍ بَنوو۔ پرٛٮ۪تھ کٲنٛسہِ نبیَن بَنوو، تھٲو عرفانٕچ کَتھ۔ علی سٕنٛدِ ذٔریعے وٲژ دربدری غوث پاک۔ تیٚلہِ کتہِ ہیٚچھِ ہا؟ اگر علی یہِ اَتھ رہبری پتہٕ اِمامت کرِ ہا، اَتھ رسالت ؤلی بنہِ ہا نہٕ کٕہٕنۍ۔ مگر أمِس تھوٚد تہِ چھُ دستگیٖر سُنٛد شرف۔ أمۍ دوٚپُس، میٲنۍ قدم آسن پرٛٮ۪تھ ؤلِیَس دوشن، کیٛازِ مےٚ چھُ رسول خۄداے سٕنٛدٮ۪ن پاین دوش۔ ییٚلہِ تِمو معراج کوٚر، معراج پیوٚکھ نا وَنُن پَتہٕ لُکَن۔ یارو دوٚپ نا، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ پانہٕ کوٚرُن بیٛاکھ، اَسہِ کیٛاہ چھُکھ وَنان؟ دوٚپُن، تۄہہِ تہِ تُلُن پانٛژھ انعام تَمِکۍ۔ ییٚلہِ پانٛژن وقتن تُہۍ یاد کٔرِہُن پنُن رۄب۔ الصلاۃ معراج المؤمنین چھُ۔ خۄداے سُنٛد یاد چھُ مومن سُنٛد معراج۔ صلات تھوٚو یِمو ناو پتہٕ پتہٕ نٮ۪مازِ۔ مگر اصلی اوس صلات پتہٕ ہر شاہس منٛز یاد خۄدا اِنسانس تھاوُن۔ یہِ اوس نہٕ اَکی ساتہٕ مۄکلاوُن کینٛہہ۔ پتہٕ کوٚر جناب امیر المومنین، یا رسول اللہ صلی اللہ علیہ وسلم، کوٚرُن فاطمہ زہراہس پٮ۪ٹھ چھُ یہِ ؤلی بناوُن۔ فرمووُس، پگاہ وَنہوس چانہِ خٲطرٕ۔ وُنہِ اوس نہٕ یِہُنٛد جسد اَتھ قٲبِل کینٛہہ۔ مسجد نبویَس منٛز چھُ یہِ اوکَس پٮ۪ٹھ نٮ۪بر کَن، تہٕ یہِ آو اَپٲرۍ حضوٗرَن پیٚیہِ فاطمہ زہراہَس کلام یاد۔ کلام عرض۔ فرمووُس، ییٚلہِ یوٚتام ژےٚ یہِ تاخس پٮ۪ٹھ کِتاب یاد نیرِ۔ یہِ ژاو بَڑِ نبویَس منٛز، چھُس تاخس پٮ۪ٹھ کِتاب۔ پَتہٕ چھُ ووٚن پَس پَتہٕ اوس أمِر المومنین، ژےٚ چھُے مےٚ ووٚنمُت، مےٚ وُچھ ترٛیٚیہِ لَٹہِ خوابَس منٛز۔ مےٚ ووٚن، اَکی لَٹہِ کٔر کَتھ، دۄن نہٕ کینٛہہ۔ بوٹ چھا یَتھ؟ اَہَن حظ، بِلکُل، بِلکُل۔ ییٚمہِ ساتہٕ خواب وُچھ۔ بِلکُل۔ صمد صٲبنہِ وُچھ، صمد نٲدِنہِ وُچھ۔ یہِ آو شُکُر۔ بِلکُل، بِلکُل۔ اَتہِ وُچھ دوٚیمہِ لَٹہِ۔